عزیزو، اکہِ دۄہ کٔر میٲنۍ ٹٲٹھۍ نبیَن پنٕنۍ وٲج نٮ۪بر، پنٕنۍ انگوٗٹھی مبارک نٮ۪بر۔ یہِ دِژٕن صدیق اکبرس رضی اللہ تعالیٰ عنہ۔ دوٚپنس، میانہِ یارٕ، یہِ نِتن سۄنرِس نِش۔ کس نِش؟ ؤنِو سٲری۔ سۄنرِس نِش۔ یہِ نِتن سۄنرِس نِش، یہِ نِتن فلٲنی جایہِ پٮ۪ٹھ، فلٲنی نقاشس نِش، سُہ ترٛایہِ یتھ نقشہٕ۔ دوٚپنس، میانہِ تاجدار، ترٛاوُن کیٛاہ چھُس؟ دوٚپُن، اتھ لیکھناو لا الہ الا اللہ۔ ؤنِو سٲری، کیٛاہ لیکھناوُس؟ لا الہ الا اللہ۔ صدیق اکبر گوٚو رضی اللہ تعالیٰ عنہ۔ یتھ چھُ لیکھناوُن لا الہ، لا الہ الا اللہ۔ صدیق اکبر گوٚو رضی اللہ تعالیٰ عنہ۔ ییٚلہِ اوٚت ووت، دوٚپُن، حضرت، یتھ حض چھُ ناو تارُن، یتھ چھُ نقشہٕ ترٛاوُن۔ وَن سا، کیٛاہ چھُس لیکھُن؟ دوٚپنس، یتھ لیکھ لا الہ، مگر سۭتۍ لیکھُس محمد رسول اللہ۔ سبحان اللہ۔ مگر میٲنۍ کائناتٕکۍ تاجدارن چھُ ووٚنمُت، ابو بکر، یتھ لیکھ زِ لا الہ الا اللہ۔ مگر ابو بکر صدیق چھُ لیکھان سۭتۍ محمد رسول اللہ۔ سبحان اللہ۔ أمۍ کوٚرا غلط کِنہٕ صحیح؟ ؤنِو سٲری۔ صحیح، ییٚلہِ وٕچھو صحیح کوٚرُن نہٕ۔ نبی صٲبو دوٚپ، اتھ لیکھ زِ لا الہ، یِژٕے ہن لیکھ زِ، امہِ علاوٕ چھُنہٕ لیکھُن۔ مگر صدیق اکبرن لیکھنوو سۭتۍ محمد رسول اللہ صلی اللہ علیہ۔ ہُہ گوٚو پرے۔ زٕ دۄہ گٔے، ترٛےٚ دۄہ گٔے، وٲج یِن واپس، انگوٗٹھی مبارک یِن واپس۔ یہِ واتنووُن در خدمت حضرت رسول اکرم۔ صلی اللہ علیہ وسلم۔ کوٚت واتنووُن؟ در دربارِ جناب محمد رسول اللہ صلی اللہ۔ ییٚلہِ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم نِش واتناوُن، نبی پاکو یام نظر ترٲو، دوٚپُن، ابو بکر رضی اللہ تعالیٰ عنہ، سورُے گوٚو پوٚزُے، مگر یہِ ژےٚ مےٚ ونیاوُے تہِ کیٛازِ چھُتھ نہٕ کوٚرمُت؟ دوٚپُن، میانہِ نبی، وجہ۔ دوٚپُن، ژےٚ مےٚ ونیاوُے یتھ لیکھ زِ لا الہ الا اللہ، مگر ژےٚ چھُتھ سۭتۍ لیوٚکھمُت محمد رسول اللہ۔ دوٚپُن، میانہِ تاجدار، ہتو باغ لگے یہِ پڑاے، نہ بہٕ ونَے پنُن زُو، بہٕ ونَے پنُن پان، مےٚ کتہِ گژھِ برداشت چون نامِ پاک جدا کرُن خدایہِ سٕنٛدِ ناوٕ نِش۔ ژےٚ وَنیٛاے تٔمۍ یَتھ لیکھ زِ لا الہ الا اللہ، مےٚ لیوٚکھُس محمد رسول اللہ۔ مےٚ نہ حض گوٚوُے برداشت چون نامِ پاک خۄداے سُنٛد نامِ پاک نِش جُدا کرُن۔ بے شک۔ مگر مےٚ ونتا میانہِ صدیق اکبر، سورُے گوٚو پوٚزُے۔ چلو، مےٚ ونیاوُے لا الہ الا اللہ لیوٚکھُس، ژےٚ چھُس لیوٚکھمُت سۭتۍ محمد رسول اللہ، یہِ تہِ گوٚو ٹھیٖکٕے۔ مگر مےٚ ونتہٕ یہِ ہن کیازِ چھُتھ لیوٚچھمُت؟ دوٚپُن، میانہِ نبی کیٛاہ؟ دوٚپُن، یتھے چھُ لیکھِتھ عن ابا بکر صدیق۔ عن ابا بکر الصدیق، عن ابا بکر الصدیق رضی اللہ تعالیٰ۔ یِم بچہِ رُکٲیہوکھ، یا تہٕ کٔرِو یِم بچہِ نٮ۪بر۔ ان کو نکالو مسجد سے بھائی، یہ ادب والی محفل ہے۔ جن کو نہیں بیٹھنا ہے وہ جائے، جن کو باتیں کرنے ہیں وہ بھی نکلے۔ اگر 10 نفر، 15 نفر، 20 تہِ بیہن، یہِ چھُنہٕ ضروٗری کینٛہہ مسجد آسہِ فُل، بوزن وول آسہِ نہٕ کٕہٕنۍ۔ اگر بوزن وٲلۍ ژورے آسن، تِمٕے چھِ ضروٗرت، بٔرِتھ مسجد چھنہٕ اَسہِ ضروٗرت کینٛہہ۔ مگر یہِ چھِ عاشقن ہٕنٛز محفل۔ کٕہٕنٛز محفل چھِ؟ ؤنِو سٲری، عاشقِ جناب محمد۔ نبی چھُ دپان صلی اللہ علیہ وسلم، یتھ لیکھ زِ لا الہ الا اللہ۔ عمر، یتھ ابو بکر چھُس لیکھناوان سۭتۍ محمد رسول اللہ۔ اتھ سۭتۍ چھُ لیکھِتھ ییٚمٮ۪ن عن ابا بکر۔ زُو وَنٕے، زُو وَنٕے۔ یپٲرۍ گوٚبرا، تُل حض، تُلُن لگس تھوٚد ییٚتٮ۪س۔ تھاوُن یہِ پتھ پہن کُنہِ جایہِ۔ تھاوُن ہورٕ پتھ کُن۔ تُہۍ چھا کتھ سمجھان؟ کتھ چھا سمجھان؟ اہن حظ۔ لیکھُن چھُ لا الہ الا اللہ۔ ابو بکر صدیق چھُس لیکھناوان محمد رسول اللہ۔ یپٲرۍ چھُس لیکھِتھ عن ابا بکر صدیق۔ اتھ کٔژ ناو ہُرے؟ ؤنِو سٲری۔ زٕ حظ۔ لیکھُن کسُن اوس؟ لا الہ الا اللہ۔ خدایہِ سُنٛد۔ اتھ کٔژ ہُرے؟ زٕ حظ۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ ییٚلہِ وٲتۍ واپس، تہٕ نبی چھُ دپان، ابو بکر، یہِ کیٛاہ کوٚرُتھ؟ مےٚ ونیاو یتھ ترٛٲوزِ لا الہ الا اللہ۔ دوٚپُن، مےٚ گوٚو نہٕ برداشت چون محمد رسول اللہ لیوٚکھمُت صلی اللہ علیہ وسلم۔ دوٚپنس، چلو برداشت نہ گوٚوُے، مگر مےٚ وَن تہٕ یہِ عن ابا بکر صدیق کیٛازِ لیوٚکھتھس سۭتۍ؟ ابو بکر صدیق ووتُس واپس، دوٚپنس، میانہِ محبوب، بلاے حظ لگے، یہِ نہ حظ لیکھنووُے مےٚ کینٛہہ، مےٚ حظ لیکھنوو چون نامہِ پاک خدایہِ سٕنٛدِس نامہِ پاکس سۭتۍ، مگر پنُن نامہِ پاک نہ حظ لیکھنووُے مےٚ۔ دوٚپنس، ابو بکر، تیٚلہِ کٔمۍ لیکھنوو؟ یا یُتھُے کتھا چھِ گژھان، پروردگارن سوٗز جبریل امین۔ سبحان اللہ۔ جبریل امین۔ پروردگار کائناتن سوٗز جبریل امین، دوٚپنس، جبریل، ادا جلدی گژھ، پیغام واتناو میٲنِس کائنات کِس تاجدارس صلی اللہ تعالیٰ علیہ وسلم۔